اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ I am teacher Khurshid Ahmad Bhat from High School Nowgam, Zone Mawar, District Kupwara. پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، ہم پڑھ رہے ہیں کلاس تھرڈ کا EVS، chapter number 17، Families Can Be Different۔ Families پریوار کو کہتے ہیں۔ ڈفرنٹ آپ کو معلوم ہے، الگ الگ، مختلف مزاج کے، مختلف رہن سہن کے حساب سے الگ الگ ہوتے ہیں فیملیز۔ پیارے بچو، ہمیں آج پڑھنا ہے یہاں پہ کسی گیم کے بارے میں۔ ہم گیم کھیلنے جا رہے ہیں۔ اگر اسکول کھلے ہوتے تو ہم یہ گیم کھیلتے۔ لیکن پیارے بچو، آپ ایک اندازہ لگاؤ کہ ہم گیم کھیل رہے ہیں، پورے بچوں کو جمع کر رہے ہیں اور پورے بچے ایک سرکل میں جمع ہو رہے ہیں، ایک گول بناتے ہیں۔ سٲری بچہِ چھِ اکھ گولہٕ بناوان، اتھ گولس منٛز چھِ أسۍ یہِ گیم گِنٛدٕنۍ۔ گول اکھ بنوو أسۍ، اتھ گولس أنٛدۍ أنٛدۍ چھِ سارنٕے بچن بِہُن تہٕ اکھ بچہِ بیٚہہِ اتھ گولس منٛز باگ، یُس کہِ میوٗزِک وایہِ، میوٗزِک ونہِ یا اتھٕ وایہِ یا چٲرٕس کرِ یِتھ پٲٹھۍ، یِتھے پٲٹھۍ کرِ چٲرٕس یا کرِ کٲم کہِ میوٗزِک وایہِ۔ أتھۍ دوران چھِ سٲری بچہِ اتھ گولس أنٛدۍ أنٛدۍ پھیران۔ اتھ گولس أنٛدۍ أنٛدۍ چھُ اسہِ بچن، سارنٕے بچن پھیرُن۔ تہٕ أتھۍ منٛز کرِ یہِ اکھ آواز، یہِ کرِ میوٗزِک بنٛد، یہِ اتھٕ وایُن بنٛد، یا یہِ گٮ۪وان آسہِ یا کیٛاہ آسہِ کران، یہِ کرِ یہِ بنٛد۔ أتھۍ منٛز کرِ یہِ آواز 5، 4، 2۔ یعنی واریاہ بچہِ آسن، 8، 10 بچہِ، یِمن چھِ مختلف گروپن منٛز چھُ بنُن۔ اکھ گروپ گژھِ گژھُن دۄن بچن ہُنٛد، اکھ گژھِ گژھُن ژورن بچن ہُنٛد، اکھ گژھِ گژھُن پانٛژن بچن ہُنٛد۔ اڑٮ۪ن بچن چھُ أکِس گروپس منٛز گژھُن یتھ منٛز پانٛژھ بچہِ آسن۔ اڑٮ۪ن بچن چھُ تتھ گروپس منٛز گژھُن یتھ منٛز ژور بچہِ گژھن، ژورے گژھن آسٕنۍ۔ أڑۍ بچہِ گژھن توکُن یِم زٕے رلن۔ یعنی 5، 4، 9 تہٕ 2 کٔژ گٔے؟ 11۔ امہِ علاوٕ یِم بچہِ آسن، تِم گژھن امہِ گیمہِ منٛز پتہٕ آوُٹ۔ مگر کوٗشِش کرن سٲری بچہِ کہِ أسۍ گژھو یِمن گروپن منٛز اِن۔ تمہِ پتہٕ وٕچھِو تُہۍ، یُس تمہِ پتہٕ روزِ گیم کنٹِنیوٗ توٚت تام، ییٖتِس کالس اتھ دٲیرس أنٛدۍ أنٛدۍ زٕے بچہِ روزن، زٕے بچہِ روزن، تیٖتِس کالس یی یہِ گیم گِنٛدنہِ۔ اگر أسۍ 10، 15 بچہِ، زٕ ترٛےٚ بچہِ گٔے نٮ۪بر تہٕ باقی بچہِ چھِ گِنٛدان وۄنۍ یہِ گیم۔ یہِ گیم روزِ ییٖتِس کالس اتھ دٲیرس أنٛدۍ أنٛدۍ چلان تہٕ یہِ میوٗزِک روزِ ییٖتِس کالس اتھ منٛز بجان، ییٖتِس کالس نہٕ یہِ بچہِ، یِم زٕے بچہِ روزن۔ مگر پرٛٮ۪تھ کانٛہہ کرِ کوٗشِش اتھ منٛز کیٛاہ، کہِ بٕے نتہٕ بٕے گژھٕ اتھ گیمہِ منٛز لاسٹس تام روزُن۔ زینان چھُ سُے یُس لاسٹس تام اتٮ۪تھ موٗجوٗد روزِ۔ امیُک مقصدٕے چھُ بچو یہِ کہِ پرٛٮ۪تھ کانٛہہ چاہہِ کیٛاہ پننہِ اتھ گیمہِ منٛز روزُن۔ یُس نہٕ اتھ گیمہِ منٛز روزِ کینٛہہ، سُہ کرِ محسوٗس، دپہِ ہاے، بہٕ چھُس بدقسمت، مےٚ بیڈ لک، بہٕ چھُس بیڈ لک، کیازِ بہٕ ہیوٚکُس نہٕ اتھ گیمہِ منٛز کنٹِنیوٗ روٗزِتھ۔ سُہ کرِ فیٖل تھوڑا سیڈنیس، سُہ گژھِ مایوٗس پہنس۔ یُس اتھ منٛز کنٹِنیوٗ روزِ، سُہ گژھِ خۄش۔ پتہٕ چھُ یِہوٚے چھُ أتھۍ بارس منٛز چھُ اَسہِ آز پرُن گوٚبرو۔ یہِ چھُ اکھ گیم، تۄہہِ توٚروٕ فِکرِ، أسۍ چھِ بچہِ 15، أسۍ دِمو گول اکھ۔ اگر تُہۍ گرِ تہِ ٲسِو، گرِ تہِ ہیٚکِو تُہۍ یہِ گیم گِنٛدِتھ، بچہِ پانٛژھ شےٚ جمع گرس منٛز، پِتٕر بٲے، بٲے بارٕنۍ پانہٕ ؤنۍ اکھ گول بنٲیِو۔ اتھ گولس أنٛدۍ أنٛدۍ بیٚہمو سٲری بچہِ، اکھ بچہِ بیٚہہِ منٛز باگ، یُس یہِ میوٗزِک یا کینٛہہ ونان آسہِ، تہٕ سُہ بیٚہہِ منٛز باگ، باقی روزن اتھ گولس أنٛدۍ أنٛدۍ پھیران۔ امہِ پتہٕ ونہِ سُہ، امہِ پتہٕ کرِ سُہ آواز 3، 4، 5، 2، یِمن گروپن منٛز چھُ اَسہِ جمع گژھُن۔ اَسہِ چھِ یِم گروپ بناوٕنۍ، مگر گروپس منٛز گژھِ نہٕ کُنُے بچہِ آسُن کِہیٖنۍ یا پانٛژو علاوٕ آسہِ نہٕ کِہیٖنۍ۔ تہٕ یِم بنن گروپ، أسۍ ہٮ۪کو گرِ تہِ یہِ گیم آرام سان گِنٛدِتھ۔ تُہۍ ٲسِو وٕچھان بچو، أسۍ ییٚلہِ سکوٗلس منٛز ٲسۍ، أسۍ ٲسۍ گِنٛدان اکھ گیم اکھ، پتہٕ ٲسۍ تھاوان کُرسی، ترٛےٚ بچہِ ٲسۍ آسان، پانٛژھ۔ پتہٕ ٲسۍ وٕچھان، پھیران تِمن أنٛدۍ أنٛدۍ، ترٛٮ۪ن بچن اوس آسان کُرسی پٮ۪ٹھ بِہُن، وٕچھو کُس کُس بچہِ بیٚہہِ، باقی ٲسۍ گژھان آوُٹ۔ پتہٕ ٲسۍ تھاوان ترٛےٚ کُرسی تہٕ زٕ کُرسی تہٕ ترٛےٚ بچہِ۔ پتہٕ ٲسۍ وٕچھان، پوٚتُس ٲسۍ تھاوان اکھ کُرسی، زٕ بچہِ، یُس لاسٹ تام اتھ کُرسی پٮ۪ٹھ بیٚہہِ، سُے اوس وِنر۔ یِتھے پٲٹھۍ چھِ یہِ گیم۔ اتھ منٛز چھِ گروپ بناوٕنۍ، اتھ منٛز چھِ گروپ بناوٕنۍ۔ یِہوٚے چھُ اَسہِ آز پرُن بیٹو۔ Come, let us play a game together. You must be familiar with this game. All the children stand in a circle. Let one child stand in the center and play a tune. Everyone must run in a circle as long as the music plays. The child who is playing the music will suddenly stop it and call out a small number like 5, 4 or 2 loudly. Children have to form groups according to the number called out. The children who cannot join any group will have to leave the game. Continue to play this game till only two children are left in the circle. Come, let us talk about this game. أسۍ کرو اتھ متعلق بیٚیہِ کتھ، مگر صُبحس۔ یہِ چھُ پتہٕ لیکھان، How did you feel when you could join a group of the required number? Why? تُہۍ کیٛاہ چھِو فیٖل کران اگر تۄہہِ گرُپ کوٚروٕ جویِن، یِمو منٛز کانٛہہ گرُپ کوٚروٕ جویِن، تُہۍ روٗدِو کنٹِنیوٗ اتھ گیمہِ منٛز؟ It feel great to join a group and become it member. It assure me that I am still part of the game that is being played. بہٕ چھُس واریاہ اصل کران محسوٗس، چھُنہ؟ قدرتی گژھِ واریاہ، بہٕ روٗدُس اتھ گیمہِ منٛز، بہٕ چھُس امیُک ممبر وٕنہِ تہِ۔ مےٚ چھُ پانس پٮ۪ٹھ کانفِڈنس کہِ بہٕ چھُس وٕنہِ تہِ امیُک ممبر اکھ، بہٕ چھُس ہٮ۪کان وۄنۍ یہِ گیم گِنٛدِتھ، بہٕ گوس نہٕ امہِ منٛز out. I am still part of the game that is being played. یُس ہسا وۄنۍ گیم چلان چھُ، یہِ چھُ پراوُڈ اکھ گژھان پننِس پانس پٮ۪ٹھ محسوٗس کہِ بہٕ روٗدُس وٕنہِ تہِ چھُس بہٕ یہِ گیم گِنٛدان۔ تہٕ صُبحس کرو أسۍ یِم ژور چھِ یتھ منٛز۔ How did you feel if you could not join any group? Why? Do you like to be with people with whom? یِم کرو أسۍ صُبحس ڈِسکس۔ آز پوٚر اَسہِ یہِ پٮ۪ٹھ کَنۍ یہِ پیراگراف، بہٕ دِمہٕ بیٚیہِ اکھ تعلیٖم۔ Families can be different. Tell how many. Come, let us play a game together. You must be familiar with the game. All the children stand in a circle. Let one child stand in the center and play a tune. Everyone must run in a circle as long as the music plays. The child who is playing the music will suddenly stop it and call out a small number like 5, 4 or 2 loudly. Children have to form groups according to the number called out. The children who cannot join any group will have to leave the game. Continue to play this game till only two children are left in the circle. Come, let us talk about this game. انشاءاللہ پرو أسۍ صُبحس باقٕے اتھ بارس منٛز، تہٕ بہٕ کرٕ کوٗشِش تۄہہِ سمجھاونٕچ یہِ لیسن کیازِ آو بناونہٕ تۄہہِ خٲطرٕ، تُہنٛزِ خوشی ہٕنٛدِ خٲطرٕ۔ مگر اگر انشاءاللہ اللہ تعالیٰ ہن یوٚژھ، أسۍ سمکھو دٔستی سکوٗلس پٮ۪ٹھ، بہٕ گِنٛدناومو تُہۍ یہِ گیم، تَمہِ پتہٕ وٕچھِو تُہۍ یتھ گیمہِ منٛز کوٗتاہ دلچسپی نِیِو تُہۍ۔ باقٕے مےٚ چھُ اُمید تُہۍ کھوٗلِو کِتاب، chapter number 17، Families Can Be Different، page number چھُ 103۔ تُہۍ کٔرِو یہِ یاد، یہِ پٔرِو تُہۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔